والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والجار الصالح، والمسكن الواسع، والمركب الهنيء. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خزانس برمژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ خزانس برمژر پروردگارا۔ مےٚ گوٚمُت حالِ بد سٲری وٕچھان چھِم۔ رۄبا مےٚ گوٚمُت حالِ بد سٲری وٕچھان چھِم۔ بدل حالت مےٚ کر پروردگارا، بدل حالت مےٚ کر پروردگارا۔ بہٕ پیومُت چھُس پتھر پروردگارا۔ رۄبا ژٕ نے کر ہم رحم، گژھ کوٚت بہٕ چھپنے۔ ژٕ نے کر ہم رحم، گژھ کوٚت بہٕ چھپنے۔ بہٕ روزا در بدر پروردگارا، بہٕ روزا در بدر پروردگارا۔ خزانس برمژر پروردگارا۔ دلس چھُم بے قرٲری نال ووٚلمُت۔ دلس چھُم بے قرٲری نال ووٚلمُت۔ وجودس چھُم اثر پروردگارا، وجودس چھُم اثر پروردگارا۔ گۄڈنِچ گُزٲرِش روزِ میٲنۍ، گوٚبرِ میٲنۍ، ییٚتہِ چھُ سورُے میٖڈیا، تُہۍ تھٲیتو موبایل بنٛد۔ تُہۍ چھِو با ادب، با حیا، با کردار۔ تھٲیِو گوٚبرِ میٲنۍ تُہۍ بنٛد، بوٗزِو تُہۍ میٲنۍ شاگردانہ الفاظ۔ اللہ تعالیٰ ہس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و سلام، درود و رحمت، درود و عظمت، درود و برکات ٲسِن اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن، بالعموم، بالخصوص چٲنِس تہٕ میٲنِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ أسۍ چھِ مجلس نکاحس منٛز۔ اللہ تعالیٰ کٔرِن ییٚمِس میانہِ کورِ عالمہٕ چٮ۪ن کورٮ۪ن سان ڈٮ۪کہٕ پوٗرٮ۪ر عطا، ییٚمِس گوٚبرس میٲنِس کٔرِن عالمہٕ کٮ۪ن گُلن سان رٲچھ تہٕ حفاظت، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کٔرِن شفا، ییٚمِس میانہِ بچی ہٕنٛدِس والد گرامیس کٔرِن قبر پرنور، لحد پرنور، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ عیال بارن کٔرِن یٲری، نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری، زمیٖندارن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ اُمت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ اُمتس کٔرِن اللہ تعالیٰ بیٚیہِ اسلافن ہٕنٛدۍ پٲٹھۍ عروج عطا، وقار عطا، مقام عطا، عزت عطا، شرف عطا۔ رب العالمین دِیِن جنگ و جدل نِش نجات، لڑائی جھگڑٕ نِش نجات، فتنہٕ فساد نِش نجات، سٲرسٕے انسٲنیتس کٔرِن امن و شانتی اندر جاے پروردگار۔ یتھ کٔشیٖرِ تہِ کٔرِن اللہ تعالیٰ امن و امانس اندر جاے۔ آمین۔ مجلس چھِ سٮ۪ٹھاہ اہمیتٕچ حامل۔ کیازِ؟ فرمووُکھ صحیح ابن حبان کہِ حوالہٕ، "أربع من السعادة"، یتھ دُنیاہس منٛز چھُ ژور انسان، یِم سعادت مند، یِم خوش قسمت، یِم لکیسٹ ون، یِم رچسٹ ون، یِم مقدر وٲلۍ، یِم بخت بٔڑۍ کرِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِمن ژور نعمژٕ کرِوٕ ربن عطا، تِم چھُ بخت بٔڑۍ، تِم چھُ خوش قسمت، تِم چھُ سرمایہ دار، تِم چھُ سعادت مند۔ ربس کرو زارہ پار، اللهم اجعلنا منهم۔ پروردگار، یِم ژوروے نعمژٕ کر یتھ جماعتس عطا۔ آمین۔ گۄڈنِچ نعمت، المرأة الصالحة، ییٚمِس نیک گرٕ واجِنۍ کٔروٕ ربِ کائناتن عطا۔ کۭژاہ اہم مجلس چھِ یہِ۔ فرمووُکھ، ییٚمِس نیک جوڑٕ کوٚر پروردگارن عطا، ییٚمِس نیک گرٕ واجِنۍ کٔر ربِ کائناتن عطا، سُہ چھُ سعادت مند۔ کیازِ؟ الدنيا كلها متاع۔ یہِ دُنیا چھُ سورُے پوٗنٛجی، یہِ دُنیا چھُ سورُے سرمایہ، مگر ییٚتہِ چھُ ساروی کھۄتہٕ سرمایہ دار سُہ، ییٚمِس پروردگارن، وخير متاع الدنيا المرأة الصالحة، بہترین سرمایہ چھُ تٔمِس گوٚمُت عطا، ییٚمِس نیک گرٕ واجِنۍ کٔروٕ ربِ کائناتن عطا۔ کیازِ؟ یُس تہِ کامیاب انسان کائناتس اندر، ییٚلہِ تٔمۍ سٕنٛز زندگی چھِ مطالعہ کران، تٔمۍ سٕنٛزِ زندگی منٛز چھُ کامیٲبی ہٕنٛدِس کلیدی کردارس منٛز اتھٕ یِوان نظرِ تٔمۍ سٕنٛزِ نیک گرٕ واجنہِ ہُنٛد۔ اوے فرمووُکھ، ییٚلہِ تُہۍ پننِس بچس ٲسِو نکاح ژھانڈنہِ نیران، یِم چیٖز از تُہۍ معیار چھِو بنٲومٕتۍ، آرتھ چھا، بڈگوم چھا، ساوُتھ چھا، نارتھ چھا یا سینٹر چھا، گام چھا یا قصبہٕ چھا، ییٚلہِ تُہۍ پننِس بچس چھِو نکاح ژھانڈنہِ نیران، تۄہہِ ہیٚکہِ زمانہٕ ؤنِتھ، تۄہہِ ہیٚکن حالات ؤنِتھ، تۄہہِ ہیٚکن برادری ؤنِتھ، تۄہہِ ہیٚکن ہمساے ؤنِتھ، تۄہہِ ہیٚکہِ سوسایٹی ؤنِتھ، تۄہہِ ہیٚکہِ سماج ؤنِتھ۔ نسا، از ہسا چھُ مقابلہ آرٲیی ہُنٛد دور، از ہسا چھُ کمپیٹیٹو دور، از ہسا چھُ میٹیریلسٹک دور، از ہسا چھُ مادی دور، از ہسا چھِ تٔمۍ سٕے عزت، ییٚمِس مال، ییٚمِس سرمایہ، ییٚمِس منصب، ییٚمِس عہدٕ، ییٚمِس بنگلہٕ تھوٚد تہٕ بوٚڑ۔ مگر یہِ چھِ دُنہِچ عٲنکھ، یۄس عٲنکھ ژےٚ تہٕ مےٚ لٲج محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنہِچ أچھ ہیٚکہِ دھوکہٕ کھٮ۪تھ، چٲنۍ تہٕ میٲنۍ أچھ ہیٚکہِ کمزور ٲسِتھ، چون تہٕ میون سونچ ہیٚکہِ کمزور ٲسِتھ، مگر عقلِ کُل چھُ ربن کوٚرمُت عطا۔ کامل رہنمٲیی چھِ ربن بخشمٕژ انسانیتس بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ غٲر تام چھِ ونان، in all departments of human activities، زندگی ہٕنٛدٮ۪ن تمام شعبہ جاتن اندر اگر کانٛہہ کامل رہنما چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ زمانن نسخہٕ واریاہ آزمٲوۍ، کرنجلہِ پونٛسۍ سپدُس۔ زمانن نسخہٕ واریاہ آزمٲوۍ، کرنجلہِ پونٛسۍ سپدُس۔ چھُ عالمس بس امنٕچ ضمانت، کردارِ آن سرور صلی اللہ علیہ۔ گرن ہُنٛد سکوٗن تہِ میلہِ، سماجس میلہِ وقار، دۄن بٲژن میلہِ پانہٕ ؤنۍ امن و شانتی، عزت و شرف۔ ییٚلہِ یِم سُے مشورٕ وانن، یُس مشورٕ دِنہٕ وول آو کائناتُک ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیہُک مشورٕ ہیٚکہِ کمزور ٲسِتھ، میون مشورٕ ہیٚکہِ کمزور ٲسِتھ، میانٮ۪ن علماہن، میانٮ۪ن خطباہن، میانٮ۪ن ذمہ دارن، میانٮ۪ن ہمساین ہُنٛد مشورٕ ہیٚکہِ کمزور ٲسِتھ، مگر کمزوری نِش چھُ منزہ تہٕ پاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ ربن کوٚر سورہ حشرس منٛز بیان، لوٗکو، تیٚلہِ گٔژھِو کامیاب بلا لحاظ مسلک و جماعت، ییٚلہِ مانن وٲلۍ بٔنِو، کٔمۍ سُنٛد؟ میون نہٕ۔ بہٕ کمزور، تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ گار، مگر وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ لوٗکو، یہِ دیٖوٕ خاندرس منٛز مشور، یہِ دیٖوٕ خوشی منٛز مشور، یہِ دیٖوٕ غمس منٛز مشور، یہِ دیٖوٕ وۄتھنس منٛز مشور، یہِ دیٖوٕ بیہنس منٛز مشور، محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یہِ فون کرتا بند۔ ییٚلہِ مشور آسِوٕ خاندرٕکۍ دۄہ تہِ رٹُن، کٔمۍ سُنٛد رٔٹِو؟ مولوی صٲب ہیٚکہِ خۄد غرض ٲسِتھ، ہمساے ہیٚکہِ خۄد غرض ٲسِتھ، مگر ساروی کھۄتہٕ بِہی خواہ تہٕ خیر خواہ چھُ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ کیازِ سارے جہاں کی حکمت تیرے کلام پر نثار۔ أنۍ مہ حض سٲری حکیٖم، أنۍ مہ حض سٲری دانا، دی مہ حض تتھ کلامس بلایہِ یُس درامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارے جہاں کی حکمت تیرے کلام پر نثار، سارے جہاں کی دولت تیرے نظام پر نثار۔ اگر یژھان چھُ بیٚیہِ گژھِ گرن میلُن امن، سکوٗن، خۄشحٲلی، خۄشبختی، تیٚلہِ مٲنۍزیو مشور خاندرس منٛز تہِ کٔمۍ سُنٛد؟ یی چھُ خۄطبہٕ نکاح جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن یِمن میانٮ۪ن گوٚبرن، تِمو ووٚن مےٚ گوٚبرٕ مٲلِس، تِمو ووٚنُے ژےٚ گوٚبرٕ مٲلِس، ییٚلہِ پننِس بچس گژھکھ جورٕ ژھانڈنہٕ خٲطرٕ، نکاح ژھانڈنہٕ خٲطرٕ، رشتہٕ کرنہٕ خٲطرٕ، دُنیا ونی، أمِس وٕچھ زِ دولت چھےٚ سا، أمِس وٕچھ زِ مکان چھُ سا بڑِ بوٚڑُے، أمِس وٕچھ زِ کوٗر چھےٚ حسیٖن و جمیٖل۔ مگر بہٕ چھُس یہِ مشورٕ دِوان، مشورٕ دِنہٕ وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکسٕے چیٖزس سٔمۍزِ، أکسٕے چیٖزس دِزِ ترجیح۔ فاظفر بذات الدین تربت یداک۔ دیندار وٕچھزن، یہِ بچی چھا نماز گزار چھا، تلاوت کرن واجِنۍ چھا، پردٕ کرن واجِنۍ چھا، با اخلاق چھا، با حیا چھا، با کردار چھا، با شرم چھا؟ پتہٕ ٲسۍتن رنگہٕ کِنۍ کمزور، پتہٕ ٲسۍتن مکان کِنۍ کمزور، پتہٕ ٲسۍتن شکلہِ کِنۍ کمزور، پتہٕ ٲسۍتن دولت کِنۍ کمزور، پتہٕ ٲسۍتن ذٲژ کِنۍ کمزور، مگر بہٕ چھُسے بشارت دِوان۔ بشارت دِنہٕ وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلاف ٲسۍ خۄش گژھان ییٚلہِ تِم بشارت ٲسۍ بوزان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ ونان، یتھ کیٛاہ حض چھُ اسہِ تُہنٛدِ طرفہٕ انعام، شریعت کہِ طرفہٕ انعام؟ تِم ٲسۍ تہِ ماننہٕ خٲطرٕ گژھان تیار۔ أسۍ چھِ وٕچھان، مےٚ کیٛاہ میلہِ دُنیٲوی طور؟ مےٚ نِش چھُ دُنیا معیار، مےٚ نِش چھِ دولت معیار، مےٚ نِش چھِ شکل صوٗرت معیار۔ اوے چھُ کائناتس بگاڑ، اوے چھُ کائناتس فساد، اوے چھُ کائناتس فتنہٕ، اوے چھُ کائناتس، اللہ بچٲیِن، انتشار، افتراق۔ کیازِ اسہِ ترٛوو پنُن رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یتھ خطبہ نکاحس اندر کرٕ بہٕ پننٮ۪ن عزیزن تہٕ شفیقن گُزٲرِش، فرمووُکھ، گرٕ بنِوٕ بیٚیہِ خۄشحال، گرٕ بنِوٕ بیٚیہِ رُت، گرٕ بنِوٕ بیٚیہِ آیڈیل تہٕ قدوہ۔ مگر ییٚلہِ گرس منٛز تِمے زرعی اصوٗل اپناونہٕ خٲطرٕ پنُن پان کٔرِو اِن ایوری ریسپیکٹ پریپیئر، تیار، یُس مشورٕ دیُت جناب نبی برحق صلی اللہ علیہ وسلم۔ کوٗر آیہِ، أمِس اوس طلاق گوٚمُت۔ کیٛاہ اوسُس گوٚمُت؟ طلاق۔ یہِ آیہِ مشورٕ کرنہِ عدت گُزرنہٕ پتہٕ پننِس روحٲنی مٲلِس سۭتۍ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مسلمن اوٚنمُت۔ مےٚ حض سوٗز دۄیو مردو پیغام نکاح۔ کٔژو؟ دۄشوے چھِ صحابی۔ أکِس چھُ ناو معاویہ، سٲری پٔرِو رضی اللہ تعالیٰ، بیٚیِس چھُ ناو ابو جہم رضی اللہ تعالیٰ۔ مےٚ ؤنۍ تو دۄیو منٛز کٔمِس سۭتۍ کرٕ بہٕ نکاح؟ فرموس، دۄیو منٛز نہٕ کٲنٛسہِ سۭتۍ۔ فرماوان، ترٛیٚیِم کوٚر مےٚ پیغمبر کریم صلی اللہ علیہ وسلم ہاو مشورس منٛز پیش۔ فرموکھ، میون مشور چھُ یِمو دۄیو منٛز نہٕ کٲنٛسہِ سۭتۍ، ترٛیٚیمِس سۭتۍ کر۔ فرمون، ترٛیٚیِم کُس حض؟ فرموس، ترٛیٚیِم چھُ اسامہ رضی اللہ تعالیٰ۔ فرماوان، ذٲتی طور ٲسٕس نہٕ بہٕ اسامہ پسند کران، ذٲتی طور ٲس مےٚ ٹینڈنسی، چاہت، جھکاو ہمنٕے دۄن منٛز کٲنٛسہِ سۭتۍ۔ کٔمِس کٔمِس؟ معاویہ رضی اللہ، بیٚیہِ ابو جہم۔ مگر یُس مےٚ مشورٕ دیُت، محمد رسول اللہ، ذٲتی طور ٲسٕس نہٕ بہٕ سۄ پسند کران، مگر مشورٕ دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگرچہ یہِ حکم اوس نہٕ کینٛہہ، یہِ کیٛاہ اوس؟ مشورٕ۔ حکم گوٚو اکھ، مشورٕ گوٚو۔ وٕچھِو، اسلاف کِتھ پٲٹھۍ گٔے کامیاب۔ دوٚپُن، اگرچہ مےٚ ذٲتی طور ترٛیٚیِم اوس نہٕ پسند، مگر یہِ درٛاو از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، انکحی اسامہ۔ گوٚبُر میون، ییٚلہِ مےٚ سۭتۍ آیکھ مشورٕ کرنہِ، تیٚلہِ گٔے یِم زٕ ٹھُکراوٕنۍ، تیٚلہِ گوٚو ترٛیٚیِم کرُن قبوٗل، یُس بہٕ دِمے ژےٚ مشورٕ۔ فرماوان، مےٚ کوٚر قبوٗل۔ اسامہ رضی اللہ تعالیٰ گوٚو نکاح۔ بظٲہِر ٲس نہٕ مےٚ اتھ نکاحس سۭتۍ اندروٗنی طور برابردی، مگر پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ مےٚ مشورٕ دیُت، مےٚ مون۔ فرماوان، خاندر کرنٕچ ٲس تٲڑ، غیب زانن پروردگار۔ مگر ییٚلہِ مےٚ مشورٕ مون، ییٚلہِ بہٕ پتہٕ پتہٕ پٔچِس محمد رسول اللہ صلی اللہ علیہ وسلم، أزچہِ کورِ تہِ آیا وننہٕ، ہے، ژےٚ آسی دِل ونان بہٕ کرٕ ہُمِس سۭتۍ، مگر یُتھ نہٕ مول موج ترٛایہِ ہن، یُتھ نہٕ شریعتس پٮ۪ٹھ نیرکھ۔ از درٛاے کوٗر تہِ شریعتس پٮ۪ٹھ، از درٛاو نیٚچوٗ تہِ شریعتس۔ مےٚ چھُ دِل ہُمِس سۭتۍ، مےٚ چھُ شوق ہُمِس سۭتۍ، بہٕ کرٕ نہٕ اِنکار، یُتھ نہٕ مےٚ لڑکہٕ گژھن ناراض، کورِ گژھن ناراض۔ تُہنٛز رضامندی تہِ چھِ شریعتن تھٲومٕژ ملحوظ۔ مول موج گژھِ بچس تہٕ بچی پرژھُن، گوٚبُر میون، بہٕ چھُس یژھان چون نکاح کرُن پھلٲنۍ گوٚبرس سۭتۍ، بہٕ چھُس یژھان چون نکاح کرُن پھلٲنۍ بچی سۭتۍ۔ نیٚچوِس تہِ گژھِ پرژھُن، کورِ تہِ گژھِ پرژھُن، بہٕ کرٕ نہٕ اِنکار۔ مگر نیٚچوٗ تہٕ کوٗر چھِ آسان زمانہٕ کٮ۪ن نشیب فرازن نِش بے خبر۔ یِم چھِ آسان ینگ بلڈ، یِمن چھِنہٕ آسان زندگی ہٕنٛدۍ نشیب فراز معلوم۔ أمِس گژھِ یہِ معلوم آسُن، ییٚتہِ چھُ آسان پیغمبر من جانب اللہ، پیغمبر ارسال من اللہ۔ پیغمبرس چھُ آسان ڈائریکٹلی کنیکشن کٔمِس سۭتۍ؟ ربس سۭتۍ۔ مگر پیغمبر من جانب اللہ آسنہٕ باوجود ربن ٹھہرومُت مکلف، وشاورہم فی الامر فاذا عزمت فتوکل علی اللہ ان اللہ یحب المتوکلین۔ اگرچہ ژےٚ جبریل چھُسے بہٕ سوزان وِزِ وِزِ، اگرچہ بہٕ وحی چھُسے سوزان وِزِ وِزِ، مگر امہِ باوجود چھُ رب العالمین سُنٛد حکم پننٮ۪ن یارن سۭتۍ، پننِس شوراہس سۭتۍ، پننِس مشاورتس سۭتۍ ٲسۍزیو مشورٕ کران۔ مشورس منٛز یہِ رُت باسہِ، پتہٕ ٲسۍزیو پُشراوان پنُن معاملہٕ ربِ کائناتس۔ یُس ربس پٮ۪ٹھ چھُ پستہٕ یقین تھاوان، تٔمِس چھُ کٲفی پروردگار۔ پیغمبر علیہ الصلوۃ والسلامس تہِ آو وننہٕ، مشورٕ ٲسۍزیو، یِم ژےٚ پنٕنۍ زِٹھۍ چھِ آسان أنٛدۍ أنٛدۍ، یتھ ژےٚ پنٕنۍ شورا چھے أنٛدۍ أنٛدۍ آسان، مشاورت چھے أنٛدۍ أنٛدۍ آسان۔ لڑکس تہٕ لڑکی تہِ آو وننہٕ، ممکن چھُ ژےٚ ہیٚکی جھکاو ٲسِتھ کٲنٛسہِ کُن، ممکن چھُ ژےٚ ہیٚکی کٲنٛسہِ کُن پنُن لگاو ٲسِتھ۔ لفظ تھٲیزیو یاد، چون لگاو ہیٚکہِ کٲنٛسہِ لڑکس کُن ٲسِتھ، چون لگاو ہیٚکہِ کٲنٛسہِ بچی کُن ٲسِتھ، مگر یُتھ نہٕ مٲلِس ماجہِ پیٚٹھۍ آسٮ۪کھ نیران، اکھ چھُے تتھ وبال۔ وبال کیٛاہ چھُے؟ یُس تہِ نکاح مٲلِس ماجہِ بغٲر یی کرنہٕ، فنکاحها باطل فنکاحها باطل، فنکاحها باطل۔ یہِ نکاح چھُے اپُز، یہِ نکاح چھُے اپُز، یہِ نکاح چھُے اپُز۔ اپزُے یوت نہٕ کینٛہہ، لا نکاح الا بولی۔ یہِ دیُتُے نہٕ نکاحٕے قرار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھے عمرِ بدکٲری، یہِ چھے عمرِ گۄناہ، یہِ گۄناہ کری نہٕ پروردگار معاف۔ مگر اگر کٲنٛسہِ کُن ژےٚ لگاو تہٕ جُکاو آسی، گۄڈٕ ٲسۍزٮ۪ن پنُن مول، گۄڈٕ ٲسۍزٮ۪ن پنُن بوے، گۄڈٕ ٲسۍزٮ۪ن پنٕنۍ موج انان موافقتس اندر، مشورس اندر، کیازِ یہِ چھُے حکم کوٚرمُت قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ اسلافو مون شریعتُک۔ أسۍ گٔے خسارٕ۔ سانٮ۪ن نکاحن چھِنہٕ 6 رٮ۪تھ تہِ نیران، سانٮ۪ن نکاحن چھُنہٕ ؤری تہِ نیران، کیازِ اَسہِ کٔر پننٮ۪ن نکاحن منٛز بغاوت شریعتٕچ۔ اَسہِ کٔر نہٕ شریعت امپلیمنٹ پننٮ۪ن نکاحن منٛز۔ اَسہِ کٔر نکاحٕکِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ شریعتس انتہٲئی زیادٕ کمزور کردار تہٕ گفتار پیش۔ مگر أمۍ کورِ دوٚپ، بہٕ کرٕ پنٕنۍ ذٲتی خٲہِش قۄربان۔ یِہوٚے گوٚو مُسلمان۔ قرآن پٔرۍزیو تُہۍ گوٚبرۍ مےٚ۔ أرأيت من اتخذ إلهه هواه۔ طاغوت چھُ سُہ تہِ، ییٚمۍ پننٮ۪ن نفسٲنی خوٲہِشاتن کٔر غۄلٲمی۔ أمِس یہِ نفسن ووٚن، أمۍ کوٚر۔ یہِ مول چھُ بٔڑِتھ ڈوٚلمُت، نعوذ باللہ۔ یہِ موج چھِ بٔڑِتھ ڈٔجمٕژ، نعوذ باللہ۔ مےٚ کیٛاہ وَنہِ پیٚتٕر؟ مےٚ کیٛاہ وَنہِ مام؟ مےٚ کیٛاہ وَنہِ پۄپھٕ؟ مےٚ کیٛاہ وَنہِ ماسہٕ؟ مےٚ کیٛاہ وَنہِ زیُٹھ؟ مےٚ چھُ دِل لوٚگمُت پھلٲنِس سۭتۍ۔ بہٕ چھُس نہٕ نہ پیٚترٕ سُنٛد مانن وول، نہ چھُس بہٕ حدیث مانن وول، نہ چھُس بہٕ مٲلۍ سٕنٛدۍ ٹوپہِ وٕچھن وول۔ کھٔسۍتَنس رب، متہٕ ہیٚکتن آرتھِس منٛز نٮ۪برٕے نیٖرِتھ، ویٖرِس منٛز نٮ۪برٕے نیٖرِتھ، متہٕ ہیٚکتن اسلام آبادس منٛز نٮ۪برٕے نیٖرِتھ، متہٕ ہیٚکتن بڈگٲمِس منٛز نٮ۪برٕے نیٖرِتھ، مگر بہٕ چھُس نہٕ پنٕنۍ خٲہِشہِ کمپرومائز کرن وول۔ مُسلمان کُس گوٚو؟ یُس پنٕنۍ خٲہِش جُکایہِ۔ کٔمِس برونٛہہ کنہِ؟ مےٚ برونٛہہ کنہِ نہٕ کینٛہہ، شریعتس برونٛہہ کنہِ۔ One who submitted your will towards the commands of Almighty Allah۔ ییٚمۍ پنٕنۍ خٲہِش جُکٲو رب العالمین سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ۔ نفسٲنی خٲہِش کٔر قۄربان أمۍ کورِ۔ ناو کیٛاہ اوسُس؟ گوٚبرۍ میٲنۍ پرن، گوٚبرۍ میٲنۍ ہیٚچھن، گوٚبرۍ میٲنۍ تھاون یاد۔ أمِس اوس ناو فاطمہ بنت قیس۔ کیٛاہ اوسُس ناو؟ فاطمہ بنت قیس رضی اللہ تعالیٰ عنہا۔ أمۍ مون، پنٕنۍ نفسٲنی خٲہِش کٔرٕن قۄربان۔ ییٚلہِ مشورٕ دیُتُس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیازِ؟ گنجِ حکمت یِم حدیثِ مصطفیٰ آ۔ چٲنۍ تہٕ میٲنۍ عقل چھِ کمزور، مگر حدیث چھُ راتھ تہِ طاقتور، از تہِ طاقتور۔ حدیثس چھِ از تہِ کامیٲبی ہُنٛد وعدٕ، پگاہ تہِ کامیٲبی ہُنٛد۔ گنجِ حکمت یِم حدیثِ مصطفیٰ آ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا آ۔ اگر یژھان چھُ میٲنِس گرس گژھِ سکوٗن تہٕ امن میلُن، تیٚلہِ پٔکۍزیو پتہٕ پتہٕ بلا لحاظ مسلک و جماعت۔ حنفی بٲے سانہِ کلٕکۍ تاج، شافعی بٲے سانہِ کلٕکۍ تاج۔ ہم سب ایک تھے، ایک ہیں، ایک رہیں گے۔ ہمیں کسی کے ساتھ نہ کوئی بیرر تھا، نہ کوئی بغض و عداوت تھا، نہ کوئی کینہ تھا، نہ ہم کسی کے دشمن تھے۔ ہم سب کے خیر خواہ تھے، ہیں اور رہیں گے۔ ہم کسی کے دشمن نہ آج تک اپنے آپ کو پیش کر گئے، نہ آج کے بعد ہم کسی سے دشمنی برتنے والے ہیں۔ ہم سب کے بہی خواہ تھے، بہی خواہ ہیں اور بہی خواہ رہیں گے۔ ناو چھُنہٕ، یوٚتام نہٕ ناوس آسہِ دلیل سۭتۍ، یوٚتام نہٕ ناوس آسہِ کردار سۭتۍ، توٚتام چھُنہٕ ناو کامیٲبی دِنہٕ وول۔ ٲسۍتن سلفی پننِس پانس ونان، ٲسۍتن حنفی پننِس پانس ونان، اگر کردار اوسُس متضاد حدیث و قرآنس سۭتۍ، تیٚلہِ ہیٚکٮ۪س نہٕ ناو کامیٲبی دِتھ۔ ناو سۭتۍ چھُنہٕ تار میوٗلمُت کٲنٛسہِ۔ ناو چھُ واریاہن ٲسمٕتۍ ایلہ۔ اگر بہٕ ناون پٮ۪ٹھ کتھ کرٕ، تیٚلہِ لگہِ گنٹہٕ واد۔ ییٚمِس جنازٕ پرِ محمد رسول اللہ، مےٚ کُن تھٲیزیو خیال، ییٚمِس لابہِ دہن کرِ محمد رسول اللہ، ییٚمِس پنٕنۍ قمیٖض مبارک دی کفنس بدل محمد رسول اللہ، تٔمِس گوٚژھا مغفرت بنُن؟ گوٚژھا بنُن؟ کُس چھُ جنازٕ پران؟ محمد رسول اللہ۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛزِ زُبٲنۍ مبارک نیرِ، اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الخطايا كما ينقى الثوب الأبيض من الدنس وأبدله دارا خيرا من داره وأهلا خيرا من أهله وزوجا خيرا من زوجه وأدخله الجنة وأعذه من عذاب القبر ومن عذاب النار۔ أمِس گوٚژھ عذاب میلُن، مگر ربن دوٚپُس، أمِس اوسُے ناوس تہٕ عملہِ تضاد، ناوس تہٕ عملہِ، أمِس اوسُے ناوس تہٕ کردارس تضاد، أمِس ہیٚکہِ نہٕ عبداللہ ناو کامیٲبی دِتھ، سلفی ناو ہیٚکہِ نہٕ ژھوٚرُے کامیٲبی دِتھ، حنفی ناو ہیٚکہِ نہٕ ژھوٚرُے کامیٲبی دِتھ۔ أسۍ ہے دوٚیمِسٕے نمبرس پٮ۪ٹھ روٗدۍ زٔمیٖنس پٮ۪ٹھ آز، 58 مُسلمان ممٲلِک، پاپولیشن لحاظ دوٚیمِس نمبرس پٮ۪ٹھ۔ أسۍ چھا کُنہِ جایہِ عزت لبان؟ لبان چھا؟ سٹیبلٹی لبان؟ أسۍ چھا کُنہِ جایہِ وقار تہٕ عظمت لبان؟ لبان چھا؟ أسۍ ہے چھِ قریباً 2 ارب۔ کٔژ ارب؟ ناوو سۭتۍ کیٛاہ؟ تعداد سۭتۍ کیٛاہ؟ سٲنۍ عمل چھِ متضاد کٔمِس سۭتۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ سا سٲنۍ خاندر وٕچھِو، یہِ ترٛٲیِو حنفی اہل حدیث۔ مُسلمان ٲسِتھ کٔرِو، أسۍ سٲری چھِ مُسلمان۔ مُسلمان ٲسِتھ کٔرِو پننِس پانس پٮ۪ٹھ غور۔ سانٮ۪ن خاندرن منٛز چھا اسلام کِنہٕ سانٮ۪ن خاندرن منٛز چھِ اسراف؟ اسلام چھا کِنہٕ اسراف؟ اسراف۔ أسۍ ہے سٲری أچھ ٹُوان، ییٚلہِ اہل حدیثس وٲرۍ واتن، سُہ تہِ کرن تی، یہِ نہٕ شوٗبنٕے۔ ییٚلہِ حنفی بٲیِس وٲرۍ واتن، سُہ تہِ کرن تی، یہِ نہٕ شوٗبنٕے۔ تتے چھِ اسلام نٮ۪بر یِوان چھکنہٕ۔ دپان چھِس، اسلام صٲبو، ژٕ ہا چھُکھ مےٚ ٹوٹھ۔ دپان چھُس، قرآن، مےٚ چھُکھ ژٕ ٹوٹھ۔ دپان چھُس، حدیث، مےٚ چھُکھ ژٕ ٹوٹھ۔ مگر لگیو بلایہِ۔ ژٕ ہا اژِ ہکھ میون گرٕ، مشتاق احمدُن گرٕ، فیاض احمدُن گرٕ، ژٕ ہا اژِ ہکھ عبدالرحمانُن گرٕ، مگر اتہِ چھے نہٕ کوٗر ژےٚ قدر کرن واجِنۍ۔ تٔمِس چھُے ڈُپٹہٕ پیوٚمُت پتھر، تٔمۍ چھُے لوگمُت یوٚتُے تام فراق، تٔمِس چھُے نال ووتمُت سیٖنس تام، تٔمِس چھِ نرِ یلے، تٔمِس چھِ پھیٚکۍ یلے، تٔمِس چھُنہٕ کلس پٮ۪ٹھ دٔج دَران۔ سۄ چھِ دپان، میون عزت چھُ، ییٚلہِ بہٕ یہِ دٔج تُلہٕ تھوٚد، بہٕ دِمہٕ پننِس کلس گِلن، مےٚ گژھِ مس دٔچھِنۍ تہِ گژھُن، کھووُرۍ تہِ گژھُن۔ اتہِ چھِ جوان، تٔمۍ چھُے دوٗر لوگمُت۔ اتہِ چھُ بُزرگ، سُہ چھُ، اللہ بچٲیِن، اللہ بچٲیِن، اکھ اکھ سگریٹ چٮ۪وان۔ اللہ تعالیٰ ہٕے چھُ بہتر۔ اتہِ چھُ یورپن کلچرن رٔٹمٕژ جاے، اتہِ چھُ ویسٹرن کلچرن رٔٹمٕژ جاے۔ اتہِ چھُنہٕ لقد كان لكم في رسول الله أسوة حسنة۔ اتہِ چھُ یہِ حدیث یُس مسلم شریف کہِ حوالہٕ، بدأ الإسلام غريبا وسيعود كما بدأ غريبا فطوبى للغرباء۔ اسلام آو تہِ اجنبی حالتس منٛز، اسلام گژھِ بیٚیہِ اجنبی آرتھس منٛز، بڈگامس منٛز، اسلام آبادس منٛز، بیرواہس منٛز، بارہمولہس منٛز، سرینگرس اندر۔ اتہِ آسن سٲری دپان، عزت چھُ تیٚلہِ ییٚلہِ اتہِ بینڈ آسہِ، ییٚلہِ اتہِ رباب آسہِ، ییٚلہِ اتہِ 10 کوینٹل آسن، ییٚلہِ اتہِ نژن واجنہِ آسن، ییٚلہِ اتہِ نژن وٲلۍ آسن، ییٚلہِ اتہِ ویسٹرن کلچر آسہِ۔ یِم آسن دپان، اسلام چھُ نعوذ باللہ، اسلام چھُ نعوذ باللہ، اسلام چھُ نعوذ باللہ بیکوٲرڈ۔ اسلام چھُنہٕ وٕنکیٚنس ایپلِکیبل کینٛہہ، ایپرِشیبل کینٛہہ، ایکسیپٹیبل کینٛہہ۔ وٕنکیٚنس چھُ ایکسیپٹیبل، سُہ گوٚو رسم تہٕ رٮ۪واج۔ اسہِ کوٚر اسلام بدنام، ہم سب برابر کے ذمہ دار ہیں، کوئی فرق نہیں ہے سلفی اور حنفی میں۔ ہم سب غدار بنے ہوئے ہیں، ہم سب بے وفا بنے ہوئے ہیں، ہم سب اللہ سے باغی نظر آ رہے ہیں، ہم سب رسول کے باغی بنے ہوئے ہیں۔ اسی لیے ہم لٹ رہے ہیں، پٹ رہے ہیں، اسی لیے ہمیں گھروں کا سکون نظر نہیں آ رہا ہے، اسی لیے ہمارا سماج جلتا ہوا نظر آ رہا ہے، کیونکہ ہم خوشی کے موقع پر بھی باغی بنے ہوئے ہیں اور غمی کے مواقع پر بھی ہم نے اسلام کو خیر باد کہا۔ مگر أمۍ کورِ کٔر پنٕنۍ نفسٲنی خٲہِش قۄربان، ییٚلہِ مشورٕ دیُتُس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ سا کۭتیاہ لڑکہٕ کرن مےٚ از آرتھس منٛز وعدٕ، دپن، أسۍ چھِ انشاءاللہ أزکہِ بعد اسلامُک حکم پننِس کلس پٮ۪ٹھ تہٕ پننٮ۪ن أچھن پٮ۪ٹھ اپناونہٕ خٲطرٕ تیار۔ کُس کُس جوان چھُ؟ بہٕ تہِ تُلہٕ اتھ تھوٚد۔ کُس کُس جوان؟ سٲری چھا؟ انشاءاللہ۔ أسۍ ما کرو مٲلِس ماجہِ ہٕنٛز نافرمٲنی؟ أسۍ ما کرو زِٹھن ہٕنٛز نافرمٲنی؟ أسۍ ما کرو پنُن سماج ڈرگ ایڈکٹ پیش، بے حیٲیی منٛز پیش؟ سگریٹ چھا حلال کِنہٕ حرام؟ حٲران گوس بہٕ اکہِ وتہِ پکان پکان۔ زٕ دۄہ گٔے۔ کٔژ دۄہ گٔے؟ 3:30 ٲس۔ ہائر سیکنڈری ٲس چھُٹی گٔمٕژ۔ مےٚ ٲسۍ بیٚیہِ زٕ پنٕنۍ دوست سۭتۍ۔ سفید اوس قمیٖض، کرٛہُن اوس پینٹ۔ یا چھِ یہِ ہائی سکوٗلس یوٗنیفارم، یا چھِ ہائر سیکنڈری یوٗنیفارم۔ ییٚلہِ مےٚ یِمن نونِحالن کُن نظر ترٲو، سگریٹ چھُ اکھ اکھ ٲسس منٛز 11تھ کِس أمِس میٲنِس گوٚبرس، 12تھ کِس أمِس میٲنِس گوٚبرس۔ مےٚ ووٚن پننِس ڈرائیور صٲبس، یُس مےٚ چلاوان اوس امہِ ساتہٕ، مےٚ نہ حظ چھُ ڈرائیور کانٛہہ، یِم چھِ مےٚ پنٕنۍ عزیٖز تہٕ شفیٖق، بہٕ چھُس نہٕ تیوٗت بوٚڑ مٲنِو کینٛہہ، یعنی یُس امہِ ساتہٕ چلاوان اوس۔ مےٚ دوٚپُس، "تَلہ گٲڑۍ رُکاو۔" مےٚ ییٚلہِ گٲڑۍ رُکاونٲو، مےٚ دوٚپ، بہٕ وَنہٕ یِمن، تُہۍ چھِو سون مستقبل۔ پرٛٮ۪تھ ہفتہٕ چھِ زٕ زٕ، ترٛےٚ ترٛےٚ نوجوان بچہِ اَسہِ نِش جُدا گژھان۔ تِمو چھُ آسان تیوٗت نشہٕ کوٚرمُت، تِم چھِ نالٮ۪ن منٛز آسان گُزریمٕتۍ، مرگُزارن پٮ۪ٹھ آسان گُزریمٕتۍ، مٲدانن منٛز آسان گُزریمٕتۍ۔ یہِ تہِ چھِ کٔشیٖرِ مُتعلق انفارمیشن۔ شراب تہٕ نشہٕ کران کران گُزرے مرگُزارس منٛز زٕ نشاور جوان۔ تِم ٲسۍ نہٕ راتس کٲنٛسے تُلمٕتۍ، تِمن اوس ماز تہٕ بُتھ کھیوٚمُت راتس ہونیو۔ یہِ چھِ کٔشیٖرِ ہٕنٛز حالت۔ ہنا کٔرِو غور، آرتھ چھُنہٕ بٔچِتھ کینٛہہ، بڈگوم چھُنہٕ بٔچِتھ کینٛہہ، ساوُتھ چھُنہٕ بٔچِتھ کینٛہہ، گام چھُنہٕ بٔچِتھ کینٛہہ۔ پنٕنۍ نفسٲنی خٲہِش کٔرِو قۄربان۔ مشورٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دیُتُکھ مشورٕ؟ فرمووُکھ، اتھ نشس منٛز چھُ نۄقصان زیادٕ فٲیدٕ کھۄتہٕ۔ نشس منٛز چھُنہٕ فٲیدٕ، اتھ منٛز کیٛاہ چھُ؟ گۄڈٕنیتھٕے چھو عقل گژھان ضایع، دوٚیِم چھُ پنُن جسم گژھان ضایع، ترٛیٚیِم چھُ پنٕنۍ صلٲحیت گژھان ضایع، ژوٗرِم چھُ پنُن رشتہٕ گژھان مُتٲثر، پوٗنٛژِم چھُ یہِ نشہٕ وول پننِس مٲلِس ماجہِ قتل کران۔ کٔمِس کران قتل؟ مٲلِس ماجہِ قتل کران، ییٚلہِ نہٕ أمِس نشہٕ میلہِ۔ أمِس آیاو گۄڈَے وننہٕ، "ما أسکر کثیرہ فقلیلہ حرام"، ییٚمیُک زیادٕ نشہٕ کھالہِ، تمیُک کم تہِ چھُ حرام۔ اس لیے چھُ سون منہج، سگریٹ چھُ حرام۔ سگریٹ کیٛاہ چھُ؟ حرام۔ سگریٹ ترٛاوو انشاءاللہ، ترٛاووا انشاءاللہ۔ أمۍ کٔر پنٕنۍ نفسٲنی خٲہِش قۄربان۔ ییٚلہِ مشورٕ دیُتُس کٔمۍ؟ محمد رسول اللہ۔ دوٚپُن، نہ کرٕ بہٕ معاویہ ہس سۭتۍ، نہ کرٕ بہٕ ابو جہمس سۭتۍ رضی اللہ عنہم اجمعین۔ ییٚمِس سۭتۍ تُہۍ مےٚ ؤنِو، تٔمۍ سٕے سۭتۍ کرٕ۔ یِم میانہِ کورِ بوزن میڈیا تھرو، یِم میٲنۍ نیٚچی بوزن میڈیا تھرو، تِم تہِ تھاین مٲلِس ماجہِ قدر انشاءاللہ۔ پانہٕ آسن نہٕ مشورٕ کران۔ تُہُنٛد مشورٕ ہیٚکہِ جذباتن پٮ۪ٹھ مبنی ٲسِتھ۔ تُہُنٛد مشورٕ ہیٚکہِ تۄہہِ مستقبلس منٛز نقصان دہ ٲسِتھ۔ مٲلِس ماجہِ تھٲیزیو عزت، پِترس مامس تھٲیزیو عزت۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کُن تھٲیزیو سٲری توجہ۔ فرمووُکھ، "لیس منا"۔ اب چھُ سُہ مےٚ کُن کران پنُن پان منسوٗب، مگر سُہ چھُنہٕ میون کینٛہہ۔ کُس؟ "من لم یعرف حق کبیرنا، من لم یعرف حق کبیرنا"۔ ییٚمۍ نہٕ زِٹھٮ۪ن ہُنٛد حق پرٛزنوو، تٔمِس ٲسۍتن مشتاق احمد ناو، تٔمِس ٲسۍتن کلثوم ناو، تٔمِس ٲسۍتن فاطمہ ناو، تٔمِس ٲسۍتن فاروق ناو، تٔمِس ٲسۍتن بیٚیہِ کانٛہہ مُسلمان ناو، اگر نہٕ زِٹھٮ۪ن گوٚو قدردان، پننہِ اُمت منٛز کوٚڑ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد کُن چھُ پکان ابو ہریرہ رضی اللہ تعالیٰ۔ یہِ آم ضمنن یِم کتھٕ ییٚتھس۔ ییٚتہِ وٕچھِم جوان، توے چھِ بعض اوقاتن اندر ذہنس منٛز یِوان، اگر أکسٕے جوانس کتھ تر فکرِ، صدقہ جاریہ روزِ انشاءاللہ۔ مسجد کُن چھِ پکان جوان، نمٲزیا وٕچھ أمۍ پانس سۭتۍ پکان، مگر پٔتۍ کِنۍ وٕچھُن بُڈٕ پکان۔ أمِس جوانس کُن گوٚو متوجہ۔ فرمونس، یُس یہِ پٔتۍ کِنۍ چھُ بُزرگ پکان، یہِ کُس چھُ؟ دوٚپنس، یہِ چھُ مےٚ مول۔ کُکُن چھِ پکان؟ مسجد کُن۔ فرمونس، یہِ چھُ یا مول پتہٕ پتہٕ، ژٕ چھُکھ برونٛٹھ برونٛٹھ۔ دوٚپنس، اہن حظ، بہٕ چھُس دپان بٕے اژٕ گۄڈٕنیتھ مسجد منٛز۔ دوٚپنس، خالفت السنہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس کٔرٕتھ مخالفت۔ ییٚلہِ مول تہٕ نیٚچوٗ آسہِ یکجاہ پکان، تمہِ ساتہٕ گژھِ نہٕ نیٚچوٗ برونٛٹھ برونٛٹھ پکُن کینٛہہ۔ کٔمِس گژھِ برونٛٹھ برونٛٹھ ترٛاوُن؟ مٲلِس۔ مسجد گژھان گژھان ووٚنُس ابو ہریرہن، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس کٔرٕتھ، یُس نہٕ مٲلِس پتہٕے تھایہِ، یۄس کوٗر نہٕ ماجہِ پتہٕے تھایہِ، یُس نیٚچوٗ نہٕ پننِس پِترس پتہٕے تھایہِ، یُس نہٕ پننِس مامس پتہٕے تھایہِ، تٔمِس ٲسۍتن ییٚمہِ کھۄتہٕ زیوٗٹھ ریش، سُہ چھا اُمتی وننس لایق؟ سُہ چھا ایماندار وننس لایق؟ فاطمہ بنت قیسن، أمۍ کٔر پنٕنۍ نفسٲنی خٲہِش قربان، ییٚلہِ مشورٕ دیُتُس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کوٚر نکاح کٔمِس سۭتۍ؟ اسامہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ فرماوان، انصٲری مسلمان گٔے حیران، سورُے قبیلہٕ گوٚو حیران۔ اتھ نکاحس کۭژاہ برکت کٔر آنن فانن منٛز ذاتِ پاکہِ حضرت اللہ۔ کۄس برکت کٔر اتھ نکاحس ربِ کائناتن، کیازِ یہِ نکاح اوس تمہِ مشورٕ کرنہٕ آمُت، یُس مشورٕ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نکاح تہِ چھُ تمے مشورٕ کرنہٕ آمُت۔ کیازِ؟ ییٚتہِ چھُ الحمدللہ بٲیِس پرٛژھنہٕ آمُت، مٲلِس پرٛژھنہٕ آمُت، زِٹھٮ۪ن پرٛژھنہٕ آمُت، مامس پرٛژھنہٕ آمُت۔ مےٚ چھِ پوٗرٕ وۄمید یتھ نکاحس دی برکت پروردگار۔ مگر نیران نیران تھاین یِم یاد، فرمووُکھ، یہِ رشتہٕ نباوُن چھُ مومنن ہُنٛد عظمتِ کردارُک اکھ بیان ثبوت۔ مومن چھُنہٕ رشتس ٹھیس واتناوان، کیازِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس گۄڈٕنیُک خطبہٕ پوٚر مدینہ منورہ وٲتِتھ، ییٚمہِ خطبہٕ بوزنہٕ سۭتۍ مُتٲثر گوٚو یہودی عٲلم، ییٚمِس ناو اوس عبداللہ بن سلام۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، مےٚ دوٚپ، گۄڈٕنیُک خطبہٕ کیٛاہ پرن؟ مدینہ منورہ وٲتِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، سٲری مدینٕکۍ لُکھ ٲسۍ جمع، بہٕ تہِ آس لُکن ہٕنٛدۍ صفہٕ چیران چیران، مےٚ تہِ ترٛوو رویہِ مُبارکس کُن نظر، محمد رسول اللہ صلی اللہ علیہ، فعرفت فی وجہہ، مےٚ پرٛزنوو رویہِ مُبارکہٕ پٮ۪ٹھٕے، یہِ رویہِ مُبارک گژھِ نہٕ اَپزیور آسُن، یہِ رویہِ مُبارک چھُ امانت دار سُنٛد رویہِ مُبارک، یہِ رویہِ مُبارک چھُ پٔزۍ پیغمبر سُنٛد رویہِ مُبارک صلی اللہ علیہ وسلم۔ مےٚ گوٚو دِل مطمئن، اے عبداللہ بن سلام، ژےٚ پزی نہٕ وۄنۍ پتھ روزُن، ژےٚ پزی پتہٕ پتہٕ پکُن نبی آخر الزمان صلی اللہ علیہ وسلمس۔ مگر توتہِ بوزٕ بہٕ گۄڈٕنیُک خطبہٕ کیٛاہ پرن مدینہ منورس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان یُتھُے خطبہٕ لوگُکھ دیُن، بہٕ گوس متوجہ۔ خطبہٕ کیٛاہ پوٚرُکھ تُہۍ تہِ بوٗزِو۔ یا ایھا الناس افشوا السلام بینکم واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام تدخلوا الجنۃ بالسلام۔ مدینہ کیو لوٗکو، ژور کامہِ کٔرۍزیو۔ کٔژ کامہِ؟ ژور۔ تُہۍ تہِ بوٗزِو یِم ژور نۄقطہٕ، پتہٕ کرو دعا۔ گۄڈٕنِچ کٲم، افشوا السلام بینکم، پانہٕ ؤنۍ ٲسۍزیو سلام پھٔہلاوان۔ اتھ چھِ زٕ معنی۔ اکھ گوٚو پانہٕ ؤنۍ ٲسۍزیو لۄکٕٹۍ بٔڑۍ کران، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم کٲنٛسہِ گژھن بڑٮ۪ن یورے کرٕنۍ سلام، مٲلِس گژھِ یورے کرٕنۍ سلام، ماجہِ گژھِ یورے کرٕنۍ سلام، پِترس گژھِ یورے کرٕنۍ سلام، وتہِ آسہِ زیُٹھ پکان، تٔمِس گژھِ یورے کرٕنۍ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔشیٖرِ منٛز چھِ اتھ منٛز تہِ کمزوری، ییٚتہِ چھِ تھاوان گردن بۄن کُن، دپان مےٚ گژھن اورے سلام، کیازِ مےٚ چھُ میٹرک پاس کوٚرمُت کِنہٕ ایم اے چھُم کوٚرمُت۔ اگر سٲری ایم اے وٲلۍ انہوکھ، پی ایچ ڈی انہوکھ، تِم ہیٚکہِ نا وٲتِتھ پایے مبارکٕچ گردِ مبارکس؟ ہیٚکہِ نا وٲتِتھ؟ اگر سٲری مولوی انہوکھ، مےٚ ہی کرور بٔدۍ، تِم ہیٚکہِ نا پایے مبارکہٕ کِس گردِ مبارکس وٲتِتھ؟ ہیٚکہِ نا؟ مگر عبداللہ ابن عمر رضی اللہ عنہما کرن بیان، بازر ٲسۍ منٛزٕ منٛزٕ تشریف نِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ تِمو فرمو، ابغض البلاد الی اللہ اسواقها، جایو منٛز چھِ بدترین جاے، سۄ گٔے بازر۔ ہنگ منگ گژھِ نہٕ بازرس نژُن۔ از کم چھِ بازرس زیادٕ نژان، بُڑا کِنہٕ جوان؟ یکدم چھُ آرتھیُک جوان نیران صبحٲے، دپان ناربل دِمو گنٹہٕ کھنڈ، پتہٕ گژھو اپٲری، ایچ ایم ٹی دِمو گنٹہٕ کھنڈ، پتہٕ گژھو اپٲری، شالٹنگ دِمو گنٹہٕ کھنڈ، پتہٕ گژھو اپٲری، لال چوک دِمو گنٹہٕ کھنڈ۔ اسلام چھُ دپان فتنہٕ کِس دورس منٛز اگر بچُن چھُ، مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ پوٗرٕ توجہ۔ فرمووُکھ، تیٚلہِ گژھِ رٹُن فتنہٕ کِس دورس منٛز پنُن گرٕ مضبوٗطی سان۔ فضوٗل گژھِ نہٕ پننہِ گرِ نٮ۪بر نیرُن، کیازِ نٮ۪برٕ کنہِ چھُ ایٖمانس ڈاکہٕ پٮ۪نہٕ وول، نٮ۪برٕ کنہِ چھُ ایٖمان ضایع گژھن وول۔ دپان امہِ باوجوٗد ٲسۍ منٛزٕ منٛزٕ بازر نِوان یورے تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اَسہِ عرض کوٚر، کیازِ؟ فرمووُکھ، اتہِ چھُ زیادن لُکن سۭتۍ گژھان ملاقات، یورے چھُ لُکن کران سلام محمد رسول اللہ صلی اللہ علیہ۔ راوی کران بیان، دستِ مبارک اوس ریشمہِ ہٕنٛدِ کھۄتہٕ نرم۔ میٲنِس اتھس چھِ ہٹھ کھٔتمٕتۍ، چٲنِس اتھس چھِ ہٹھ کھٔتمٕتۍ۔ کمہِ سۭتۍ؟ مٔزوٗرۍ کران کران۔ مگر پیغمبر کریم صلی اللہ علیہ وسلمس اوس جسم مبارک، سُہ اوس ریشمہِ کھۄتہٕ نرم۔ راوی کران بیان، پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ ییٚلہِ أسۍ مصافہٕ ٲسۍ کران، دل اوس یژھان زیادس کالس رٹو أسۍ دستِ مبارک کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ سیرتس منٛز چھُ نۄقطہٕ میلان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ توٚتام پنُن دستِ مبارک واپس نِونٕے، یوٚتام نہٕ اپوزٹ سایڈُک انسان نی ہے پنُن اتھٕ واپس۔ تیٖتِس کالس اوسُس مصافحہ کٔرِتھ تھاوان دستِ مبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یِمن لۄکٹٮ۪ن بچن تہِ اوس یورے بازرس منٛز سمکھان پتہٕ کران، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مدینہ کیو لوٗکو، سلام کٔرزیو عام۔ نمبر 1، واطعموا الطعام۔ بیٚیہِ ٲسۍزیوکھ یِم رشتہٕ دار، بیٚیہِ ٲسۍزیوکھ یِم ہمساے، بیٚیہِ ٲسۍزیوکھ یِم بیٚنہِ، بیٚیہِ ٲسۍزیوکھ یِم پِتٕر، بیٚیہِ ٲسۍزیوکھ یِم مام، بیٚیہِ ٲسۍزیوکھ یِم ماسہٕ، بیٚیہِ ٲسۍزیوکھ یِم مسکیٖن، بیٚیہِ ٲسۍزیوکھ یِم یتیٖم، بیٚیہِ ٲسۍزیوکھ یِم محتاج کھیاوناوان۔ منٛزٕ گژھِ خاندرٕ بغٲر تہِ دعوتھا کرٕنۍ۔ یورٕ کوٚر ژور ہمساے مقرر، یورٕ ژور ہمساے، ہورٕ ژور ہمساے۔ بیٚنٮ۪ن کوٚر منٛزٕ سال، بیمن کوٚر منٛزٕ سال، مامن کوٚر منٛزٕ سال۔ کیازِ یہِ عمل چھِ شریعتس منٛز پسندیدٕ۔ یِم مسکیٖن، غریٖب، رشتہٕ دار، ہمساے، یِم گژھن منٛزٕ منٛزٕ کھیاوناوٕنۍ۔ لفاف چھِنہٕ تھاوٕنۍ، لفاف تھاوا؟ کوکا کولا، کوکا کولا تہِ تھاوا، پیپسی تہِ تھاوا، سِنۍ زٕ ترٛےٚ کٔرۍ، زٕ سِنۍ، ترٛےٚ سِنۍ، ترٛامہِ 20 گژھن، زٕے سِنۍ کٔرۍ، ترٛے سِنۍ کٔرۍ، مگر اتھ سۄنتس پٮ۪ٹھ کٔر عمل۔ یکدم کٔر پننٮ۪ن ہمساین، گامس منٛز چھِ غریٖب 10 گرٕ، تِمن کوٚر سالہ، یتیٖم 10، تِمن کوٚر سال، پننِس رشتس کوٚر سال۔ گٔے زٕ۔ ترٛیٚیِم، وصلوا الارحام، رشتہٕ گژھِ واٹُن۔ اگر یورٕ کانٛہہ رشتہٕ ژٹن وول بنہِ، یورے گژھِ گژھُن مامس سلامہِ، یورے گژھِ گژھُن پِترس سلامہِ، یورے گژھِ گژھُن بیمس سلامہِ، یورے گژھِ گژھُن پۄپھِ سلامہِ۔ کیازِ؟ ان اولی الناس باللہ۔ تھوڑا چھُس بہٕ جذباتن منٛز گژھان، مےٚ کٔرۍزیو معاف۔ تتہِ چھُنہٕ آمُت وننہٕ سلفی چھُ مےٚ ساروی کھۄتہٕ قریب، نہ حنفی، نہ شافعی، نہ مالکی، نہ حنبلی۔ ان اولی الناس باللہ۔ رب العالمینس چھُ ساروی کھۄتہٕ ٹوٹھ تۄہہِ منٛز سُہ، من بدأہم بالسلام، یُس یورے آسہِ روٗشمٕتِس رشتہٕ دارس سلام۔ ییٚتہِ چھُ ونان، دپان، بہٕ گوس نار، تٔمۍ سوزا مےٚ سورُے گام، بہٕ گوسا جُکن وول، بہٕ گوس نار۔ کیٛاہ گوس؟ انا للہ و انا الیہ۔ نارٕ نِش چھُ صُبحن تہِ منٛگُن پناہ، مگر ییٚتہِ چھُ ونان، یہِ نہ پنُن یہِ پِتٕر، پنُن یہِ مام، دپان، مےٚ ییٖتن سورُے گام زارٕ پارس، بہٕ گوس نہٕ پتہٕ جُکن وول، جُکن وول کینٛہہ۔ أمِس چھا یہِ دیٖنٕچ بے خبری کِنہٕ یہِ چھِ دیٖنٕچ باخبری؟ چھِ دیٖنٕچ بے خبری۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، ییٚمۍ کٲنٛسہِ سۭتۍ ؤریَس کوٚر قطع تعلقی، کۭتِس کالس؟ زیادٕ کھۄتہٕ زیادٕ چھِ 3 دۄہ۔ کٔژ دۄہ؟ پتہٕ چھُ یورے کرٕنۍ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فرمووُکھ، ییٚمۍ ؤریَس تھوٚو تعلق منقطع کٔرِتھ، فرمووُکھ، کقتلہ، أمِس چھُ تیُتھُے گۄناہ یِوان نامہ اعمالس لیکھنہٕ، یُتھ قتل کرن وٲلِس چھُ گۄناہ۔ زن کوٚر أمۍ پنُن بوے، کۭتِس کالس تھٲوٕن قطع تعلقی؟ ییٚلہِ وۄنۍ رشتہٕ آسہِ، ییٚلہِ وۄنۍ دۄن بٲژن ہُنٛد رشتہٕ آسہِ، تیٚلہِ نیران نیران تھٲیِو یاد، لا یحل الکذب الا ثلاثہ۔ آرتھٕکِس درٛے گام کِس مُسلمانس چھُنہٕ اَپُز وننس اجازت کینٛہہ، مگر ترٛٮ۪ن موقعن پٮ۪ٹھ ہیٚکہِ اَپزِس کٲم۔ کٔژن موقعن پٮ۪ٹھ؟ ترٛٮ۪نوَے ونہٕ بہٕ از، پتہٕ کرو دُعا۔ اکھ گوٚو، ییٚمہِ ساتہٕ کٲفرس تہٕ مُسلمانس آسہِ جنگ، اتھ منٛز ہٮ۪کو اَپزِس کٲم۔ دوٚیِم گوٚو اصلاح ذات البین، ییٚلہِ دۄن مُسلمانن آسہِ دیُن کیٛاہ کٔرِتھ؟ صلح۔ أسۍ چھِ دۄن دِوان تیٖژاہ جُدٲیی کٔرِتھ، یہِ نہٕ اورٕ ووٚتھمُتُے آسہِ، تی چھِس وَنان۔ بہٕ سَمکھیس أمِس چٲنِس بٲیِس، مگر سُہ اوس سخ تیز، تٔمۍ نہ تھٲوٕے ژےٚ کوٗر کُنے۔ نہ تٔمۍ کۭژاہ لٮ۪کہٕ کجے ژےٚ، تٔمۍ کۭتیٛاہ بدرتھ ؤنی ژےٚ، تٔمۍ نہ آسان ووٚنمُتُے۔ یہِ چھُ تیوٗتاہ رلاوان یولہٕ۔ أمِس چھِ وَنان چُگُل خور۔ کیٛاہ چھِس وَنان؟ چُگُل خور۔ ییٚمۍ سٕنٛز کَتھ ہُمِس، ہُمۍ سٕنٛز کَتھ۔ مقصد کیٛاہ چھُس آسان؟ یِمن گوٚژھ نہٕ صلاح گژھُن۔ اَتہِ کیٛاہ گوٚژھ گژھُن؟ فتنہٕ، فساد۔ فرمووُکھ، لا يدخل الجنة قتات۔ ہتا ریش تھاون والیا، کلس پٮ۪ٹھ کاراکُلی تھاون والیا، ہتا رفع الیدین یا عدم رفع سۭتۍ نماز پرن والیا، ہتا پننِس پانس حنفی تہٕ سلفی ونن والیا، اگر ہا فتنہٕ بپا کرن وول بنیوکھ، اگر ہا أکۍ سٕنٛز کتھ بیٚیِس ونن وول بنیوکھ تہٕ فتنہٕ بپا کرن وول بنیوکھ، کینٛہہ دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ مرگُزار کِنۍ درٛاو محمد رسول اللہ۔ مرگُزار کِنۍ۔ قبر آس ہتہٕ بز، ساسہٕ بز ونہٕ نہٕ بہٕ کینٛہہ، ہتہٕ بز۔ أکِس قبرِ متعلق فرموو پیغمبر کریم، یِمن دۄن قبرِ والٮ۪ن چھُ گژھان عذاب۔ فرمووُکھ، یِمن کیازِ گژھان عذاب؟ مےٚ آو ہاونہٕ یِمن چھِ عذاب گژھان۔ ہتہٕ حض وجہ؟ فرمووُکھ، اکھ چھُ اوسمُت پِشاب وِزِ کران پنُن پان بے حس پیش، بے احتیاط پیش، تٔمِس چھِ پِشاب چھینٹہٕ آسان پٮ۪وان پلون جسمس۔ سُہ چھُنہٕ اوسمُت میٚژ ہٮ۪وان برابر۔ یِتھ پٲٹھۍ نہ یِم جوان لاگان پتلون، یِمن چھُنہٕ بنان پتھرٕے بِہُن۔ کھڑا تہِ چھُکھ نہٕ تگان پتہٕ پِشابٕے کرُن۔ یِم کُس پینٹ چھِ لاگان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر طاقتھٕے۔ یہِ چھُ ہالی وُڈس تہٕ بالی وُڈس۔ پلون منٛز تہِ گوٚژھ نا آسُن کم از کم شریعتُک مزاج، گوٚژھا آسُن؟ آ، گوٚژھ آسُن۔ فرمووُکھ، یہِ چھُنہٕ پِشاب چھِنٹو نِش اوسمُت پنُن پان بچاوان۔ یہِ گوٚو اکھ۔ دوٚیِم، یہِ چھُ اوسمُت چُغل خور۔ یہِ چھُ اوسمُت دۄن بارنٮ۪ن دِوان کیٛاہ ژُونٲیِتھ؟ لڑٲے۔ گٔے زٕ۔ ترٛیٚیِم، فرمووُکھ، زٕ بٲژ ہیٚکن پانہٕ ؤنۍ اَپزِس کٲم۔ خاندارس چھِ خاندارِنۍ کرٕنۍ رٲضۍ تہٕ خۄش۔ خاندارِنۍ چھَس وَنان، "اَپٲری أنۍ زِ مےٚ آز بوٗٹھا، مےٚ چھُ بوٗٹھ ژھیوٚنمُت۔" خاندار ووٚتھُس، "بوٗٹھ کیٛاہ چھِ کَتھٕے؟ اگر ژٕ مےٚ وَنَکھ زوٗن وال، زوٗن ہٮ۪کہٕ بہٕ چانہِ موٗجوٗب وٲلِتھ۔" ہیٚکیٛاہ وٲلِتھ؟ مگر خاندارِنۍ چھِ خۄش کَرٕنۍ۔ سُے گوٚو مرد یُس خاندارنہِ خۄش تھایہِ، اَسنایہِ تہٕ گِنٛدنایہِ۔ مگر یہِ تہِ زَن وَنہٕ ہا، دۄیہِ ریٚتۍ چھُنہٕ مول کران خاندرٕ پتہٕ نیٚچوِس سۭتۍ کَتھٕے۔ ہتا شابان کاکا، ژٕ کیٛازِ نہٕ کران نیٚچوِس سۭتۍ کَتھٕے؟ نہ، خاندر کریاس مےٚ بس، یِم چھِ زٕ بٲژ آسان اَسان۔ یِم چھِ زٕ بٲژ پانہٕ ؤنۍ کیٛاہ کران؟ اَسنہ گِنٛدنہ۔ شابان کاک چھُ تیٚلہِ خۄش، ییٚلہِ یہِ گۄگل کھالہِ أمۍ سٕنٛزِ نۄشہِ۔ تیٚلہِ چھُ شابان کاک خۄش۔ ہتا شابان کاکا، أمِس ہا چھُ اَسنُک حُکُم کوٚرمُت محمد رسول اللہ۔ پنٕنۍ خاندارنہِ اَسنٲوزٮ۪ن، گِنٛدنٲوزٮ۪ن، خۄش تھٲوزٮ۪ن۔ منٛزٕ تُلۍ زِ پننہِ بانہٕ منٛز اکھ میوٚنٛڈا، یہِ ترٛٲوۍ زِ أمِس ٲسس منٛز۔ منٛزٕ کٔرۍ زِ پارکہِ منٛز پانہٕ ؤنۍ دورہ، یہِ ٲسۍ زٮ۪ن اَسناوان تہٕ گِنٛدناوان، تیٚلہِ چھُکھ دیٖندار۔ خاندارنہِ آو وننہٕ، أمِس ہے سۭتۍ زِ، منٛزٕ ہیٚکہِ نہٕ یہِ رٮ۪تہٕ کٲلۍ سوٗٹ أنِتھ، وَندٕ سوٗٹ أنِتھ، أمِس بٔنۍ زِ اَتھ معاملس اندر سپورٹ کرن واجِنۍ۔ پنُن رشتہٕ بنٲوزیو خۄش تہٕ خۄشحال، اَسان اَسان کٔرزیو زندگی بسر۔ واریاہن کورٮ۪ن متعلق چھِ شکایت یِوان، تِم چھِ ہفتہٕ 10 دۄہہِ پتے پننِس خاندارس مینٹل ڈپریشنُک شکار کران۔ دپان چھِس، "مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔" 10 دۄہہِ چھِس ونان، "بیوٚن نیرو، کیازِ بہٕ چھَس نہٕ چٲنِس مٲلِس ماجہِ پٮ۪ٹھ مطمئن۔" یہِ مہ تہٕ کٔرۍتو کوریو، یہِ چھُ لوسوُن آفتاب مول تہٕ موج، یِمن کٔرۍتو خدمت، سۄنہٕ سٲے کَرِوٕ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ پانہٕ ؤنۍ بٔنِو رشتس میچھر دِنہٕ وٲلۍ، زیچھر دِنہٕ وٲلۍ، رشتس منٛز أکِس اکھ پردٕ پوشی کرن وٲلۍ۔ رب العالمین کٔرنیو کامیاب زندگی عطا، کامران زندگی عطا، خوشحال زندگی عطا، اسوٕنۍ زندگی عطا۔ عالمہٕ چٮ۪ن کورٮ۪ن سان کٔرنیو یتھ نکاحس تہِ ڈٮ۪کہٕ پورٮ۪ر عطا، کٔرنیو اللہ تعالیٰ دیندار زندگی عطا، کٔرنیو اسوٕنۍ زندگی عطا، کٔرنیو اللہ تعالیٰ کامیاب و کامران زندگی عطا۔ ییٚمہِ علاقہٕ کٮ۪ن تمام امواتن کٔرِن مغفرت، مرد و مستوراتن کٔرِن مغفرت۔ یتھ علاقس منٛز یہِ ژونگ روشن کرنس منٛز یِمو سانیو اسلافو قلمِ قدمِ سخنِ درہمِ معاونت کٔرمٕژ، تِمن سارنٕے کٔرِن قبر پرنور، لحد پرنور۔ یِمن میانٮ۪ن گوٚبرن، یِم بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ رب العالمین کٔرِن ییٚمِس بچی ہٕنٛدِس والد صٲبس تہِ مغفرت، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن تہِ مغفرت۔ میٲنۍ عزیز شفیق، یِم تہِ یپٲرۍ خطبا چاہے شبیر صٲب چھِ، باقٕے چھِ، یِمن سارنٕے ؤلِن عزت و وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ رب العالمین کٔرِن دۄشوٕنی خاندانن پانہٕ ؤنۍ ماے محبت تہٕ اسوٕنۍ لمحات عطا، یِمن کٔرِن خیر و برکتٕکۍ لمحات عطا، پنٕنۍ رحمت کٔرنکھ نٲزِل۔ یِم بے روزگار، تِمن کٔرِن حلال روزی عطا۔ مےٚ یِم پنٕنۍ عزیز تہٕ شفیق چھِ سۭتۍ، یِمن منٛز چھُ مےٚ پنُن انتہٲئی زیادٕ شریف النفس پنُن برادر سۭتۍ عمران صٲب۔ یِمن چھُم اکھ طمع یُس یِمن جمع گژھِ انُن پروردگار۔ پروردگار، بہٕ چھُس أمۍ سٕنٛدِس حقس منٛز زارہ پارٕ کران، یُس یہِ طمع ہٮ۪تھ چھُ چٲنِس دربارس منٛز زارہ پارٕ کران۔ از چھِ ییٚتہِ عظیٖم مجموعہ، یِم چھِ اکثر و بیشتر چٲنِس دربارس منٛز جُکن وٲلۍ، منگن وٲلۍ۔ میٲنِس عمران صٲبُن طمع أنۍ زِ جمع، أمۍ سٕنٛدۍ حاجات کٔرۍ زِ روا، یِم مےٚ پنٕنۍ گوٚبٕرۍ سۭتۍ، یِہِنٛدۍ حاجات تہِ کٔرۍ زِ روا، ییٚمہِ مجلس ہٕنٛدۍ حاجات کٔرۍ زِ روا، ہم تہٕ غم کٔرۍ زِ دوٗر۔ یہِ نکاح کامیاب و کامران بناونس اندر یِمو محنت چھِ کٔرمٕژ، یِمن اندر واریاہ میٲنۍ عزیز تہٕ شفیق تہٕ ذمہ دار چھِ، یِمو بہٕ سارنٕے تُلُس تھوٚد، دوٚپُکھ، نسا یور چھُ واتُن، حُکم کوٚرُکھ، یِمن تہِ کر عزت و وقار عطا، یِمن تہِ کر کامیٲبی تہٕ کامرٲنی عطا۔ پروردگارا، سارنٕے قرض دارن ہٕنٛدِس قرضس کر نکھوت، سارنٕے مسلمانن ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. محمد الطاف خان صٲب ولد غلام محمد خان صٲب، ساکن آرت، بڈگام، کشمیر۔ رب العالمین سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ تبسم اختر سُنٛد نفس، ارشاد احمد ملک صاحب ولد مشتاق احمد ملک صاحب، ساکن درِگام، بڈگام کشمیر سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد و زیورات 7,27,250 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، تبسم اختر سُنٛد نفس ارشاد احمد ملک صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم غلام حسن ڈار صٲب، محترم بشیر احمد خان صٲب۔ کم زٕ چھِ؟ تُہۍ زٕ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ پننِس گوٚبرس کرٕ بہٕ گُزٲرِش، ارشاد احمد ملک صٲب، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ، وکیٖل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ، باقٕے مسلمان حاضری اندر چھِ أسۍ تبسم اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ نفسہٕ خٲطرٕ تبسم اختر سُنٛد نفس بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ اجمعین۔ بارک اللہ علیک وبارک اللہ علیکما وجمع بینکما فی خیر۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ والسلام علیکم ورحمۃ اللہ۔